اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ سبق چھُ، اَمیُک عنوان چھُ اول سوال۔ راتھ یُس اَسہِ سوال نمبر 2، ییٚمِکۍ أسۍ، اَتھ چھِ پانٛژھ پارٹ، ییٚمِکۍ أسۍ ترٛےٚ سوال لیکھۍ اور تۄہہِ لیکھِو تِم پنٛنٮ۪ن کاپیَن پٮ۪ٹھ تہِ، مےٚ لیکھنٲے۔ آز چھِ تَتھ زٕ پارٹ اَسہِ بیٚیہِ لیکھٕنۍ، یِم زَن مےٚ بوڈَس پٮ۪ٹھ تہِ چھِ تھٲومٕتۍ لیکھِتھ، چوٗنٛکہِ وقت چھُ کَم آسان۔ اَمہِ موٗجوٗب چھُس بہٕ جواب تھاوان لیکھتھٕے، پَتہٕ اگر کُنہِ جایہِ غلط آسہِ، سُہ چھُس بہٕ کٕلیر کَران، سُہ ٹھیٖک کَران۔ یُس اَتھ پارٹ ژوٗرِم سوال چھُ، پارٹ 4 یُس سوال چھُ، یہِ چھُ، چاروٲے کیٛازِ چھَنہٕ اَوُل سَوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ یعنی نامُنٲسِب غذا یُس چاروٲے کھٮ۪وان چھِ، یِتھ پٲٹھۍ اِنسان چھِ بٮ۪مار پٮ۪وان، یِم چاروٲے کیٛازِ چھِنہٕ اَمہِ سۭتۍ پٮ۪وان بٮ۪مار؟ اور اَتھ چھُ جواب، چاروایَن ہُنٛد میادٕ چھُ واریاہ دوٗر آسان۔ یعنی یُس چاروایَن ہُنٛد میادٕ چھُ آسان واریاہ بوٚڑ، یُس اَکے ساتہٕ واریاہ کھٮ۪ن شرٛپراوان چھُ۔ یعنی یہِ میادٕ ہسا چھُ، اَمہِ سۭتۍ اگر واریاہ کھٮ۪ن یِم کھٮ۪ن تہِ، یِمَن چھُ اَصٕل پٲٹھۍ شرٛپان، تِکیٛازِ یِمَن میادٕ چھُ بوٚڑ آسان، چھُ دوٗر آسان۔ اَوَے چھَنہٕ چاروٲے اَوُل سَوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان۔ یہِ چھُ اَتھ جواب۔ پَتہٕ چھُ پارٹ 5 سوال، یہِ چھُ مُتوٲزِن غذا کیٛاہ گوٚو؟ یعنی یُس مقدارُک غذا چھُ آسان، تہٕ یُس مُتوٲزِن غذا، یہِ کیٛاہ سا گوٚو؟ اَمِچ تعریٖف ؤنِوس۔ جواب چھُ اَتھ، مُتوٲزِن غذا گوٚو مُنٲسِب مقدارَس منٛز غذا کھیوٚن۔ یعنی حدس منٛز غذا یُس أسۍ کھٮ۪وان چھِ، بالکل کم غذا، تہٕ تَتھ چھِ وَنان مُتوٲزِن غذا۔ مُتوٲزِن غذا کھٮ۪نہٕ سۭتۍ چھُ صحت ٹھیٖک روزان۔ یعنی اگر أسۍ مُتوٲزِن غذا چھِ کھٮ۪وان، تَمہِ سۭتۍ چھِ أسۍ روزان ٹھیٖک۔ اگر وۄنۍ أسۍ یَتھ وَنان چھِ، یہِ اَوُل سَوُل غذا غٲر ترتیٖبَس منٛز کھٮ۪مو، تیٚلہِ چھِنہٕ أسۍ ٹھیٖک روزان، تیٚلہِ چھِ پٮ۪وان أسۍ بٮ۪مار۔ تہٕ بیٚیہِ اَکہِ پھِرِ پَرٕ بہٕ یِمَن جواب۔ چاروایَن ہُنٛد میادٕ چھُ واریاہ دوٗر آسان، یُس اَکے ساتہٕ واریاہ کھٮ۪ن شرٛپراوان چھُ، اَوَے چھِنہٕ چاروٲے اَوُل سَوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان۔ پارٹ دوٚیِم، ژوٗرِم چھُ اَتھ، پوٗنٛژِم پارٹ، مُتوٲزِن غذا کیٛاہ گوٚو؟ جواب چھُ اَتھ، مُتوٲزِن غذا گوٚو مُنٲسِب مقدارَس منٛز غذا کھیوٚن۔ مُتوٲزِن غذا کھٮ۪نہٕ سۭتۍ چھُ صحت ٹھیٖک روزان۔ اور یِتھ پٲٹھۍ لیوٗکھ اَسہِ یہِ سوال زٕ گوٚو کَمپٕلیٖٹ۔ اَتھ کیٛاہ چھِ وۄنۍ پوٗنٛژمہِ یِم پارٹ ٲسۍ، یِمَن لیوٗکھ اَسہِ جواب۔ تہٕ آز گوٚو یُتُے۔ تہٕ یہِ تہِ لیکھِو تُہۍ پنٛنٮ۪ن کاپیَن پٮ۪ٹھ، کٔرِو قلم بنٛد، پَتہٕ کٔرِو یاد۔ تہٕ شُکریہ۔